عن انس، یہِ چھُ انس رضی اللہ عنہ روایت کران، قال، دپان، ما اکل رسول اللہ صلی اللہ علیہ وسلم فی خوان۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ کھٮ۪وان کھِوانس پٮ۪ٹھ۔ اتٮ۪ن چھُ کھِوان چھِ اصلی وٕچھان أسۍ کہِ یعنی ییٚمہِ ساتہٕ زن کانٛہہ ٹیبل ہیوٗ آسہِ، تتھ پٮ۪ٹھ یی کانٛہہ بانہٕ تھاونہٕ، تہٕ تتھ ونان چھِ سُہ گوٚو کیٛاہ؟ کھِوان۔ تہٕ اتٮ۪ن چھُ آمُت کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ کھٮ۪وان اتھ منٛز کینٛہہ۔ مُراد چھِ کہِ یِتھ پٲٹھۍ یہِ ٹیبل آسہِ ہے، تَلہٕ پَتہٕ آسہِ ہے کینٛہہ اَتھ پٮ۪ٹھ، یا کانٛہہ تیُتھ بانہٕ آسہِ ہے یَتھ تَلہٕ زنٛگہٕ ہِش آسان، یُتھ تھوٚد پَہَن آسہِ ہے کھسان، تہٕ تَتھ منٛز ٲسۍ نہٕ کھٮ۪وان کینٛہہ۔ اَتٮ۪ن یُس یہِ منع چھُنہٕ آمُت اَتٮ۪ن کینٛہہ، اَتٮ۪ن چھِ نفی آمٕژ، یعنی کھٮ۪وان ٲسۍ نہٕ کینٛہہ۔ تہٕ اَمہِ سۭتۍ چھِ تَران یہِ کَتھ فِکرِ کہِ جان چھُ یِہوٚے کہِ یِتھ پٲٹھۍ یی نہٕ کھٮ۪نہٕ کینٛہہ، یُس زَن یہِ تھوٚد پَہَن کانٛہہ ٹیبل آسہِ، اَتھ پٮ۪ٹھ یی نہٕ غذا کھٮ۪نہٕ کینٛہہ۔ تہٕ تِکیٛازِ تَتھ چھِ وجہ کہِ یہِ چھِ تَران فِکرِ کہِ یہِ چھُ تِمَن، یعنی لوٗکَن ہُنٛد یِم زَن آسان چھِ بَڑٕ، یعنی نعمتہٕ عٲشَن منٛز آسان چھِ تہٕ دُنیا دار آسان چھِ، یہِ چھِ تِمَن ہُنٛد طریٖقہٕ، یعنی یِتھ پٲٹھۍ کھٮ۪نُک۔ تہٕ اَتٮ۪ن چھِ وٕچھان کہِ رسول اللہ صلی اللہ علیہ وسلم کھیوٚو نہٕ یِتھ پٲٹھۍ کینٛہہ، بلکہِ تواضع، انکسٲری ہٕنٛز یہِ حالت کٔرٕکھ اختیار اَتھ کھٮ۪نہٕ کِس حالتَس منٛز تہِ۔ تہٕ بہتر صوٗرت چھِ یِہوٚے۔ مگر وٕچھان کہِ کُنہِ ساتہٕ چھِ مُمکِن، یعنی اگر کٲنٛسہِ یِتھ پٲٹھۍ کھیوٚو، تہٕ یِتھ پٲٹھۍ کھیوٚو، یا بعضے وٕچھان چھِ کُنہِ ساتہٕ مجبوٗر چھِ گژھان اِنسان، زیادٕ پَہَن یِمَے ہوٹلو پٮ۪ٹھ چھِ آسان، تَتہِ چھِ آسان یِم ڈاینِنٛگ ٹیبلہٕ، یِمَن پٮ۪ٹھ کھٮ۪وان شٮ۪وان چھِ، کُرسی آسان تَلہٕ لٲگۍ لٲگۍ، اَتٮ۪ن چھِ یہِ مجبوٗر گژھان۔ اور وۄنۍ اگر یہِ کھٮ۪وان اَتٮ۪ن چھِ، چوٗنٛکہِ أسۍ چھِ دَپان کہِ أمِس چھُنہٕ پَرواے تَمہِ آیہِ کینٛہہ، تِکیٛازِ تَتھ چھُ وجہ کہِ رسول صلی اللہ علیہ وسلم چھُنہٕ منع اَتھ کوٚرمُت کینٛہہ۔ نفی چھِ صرف یِہوٚے کہِ رسول صلی اللہ علیہ وسلم چھُنہٕ کھیوٚمُت اَتھ پٮ۪ٹھ کینٛہہ۔ تہٕ مگر منع چھُکھ نہٕ کوٚرمُت کینٛہہ، منع چھُنہٕ اَتھ ثٲبِت کینٛہہ کہِ کھِوانَس پٮ۪ٹھ ہسا چھُنہٕ کھیوٚن کینٛہہ، تَتھ کوٚرُکھ نہٕ منع کینٛہہ۔ گوٚو أسۍ وَنو کہِ اَصٕل طریٖقہٕ چھُ یِہوٚے کہِ اِنسان کھیٚیہِ نہٕ یِتھ پٲٹھۍ کِہیٖنۍ، یہِ تھزرَس آسہِ یہِ بانہٕ، یِتھ پٲٹھۍ یہِ ٹیبلا ہیوٗ آسہِ، اَتھ پٮ۪ٹھ کھیٚیہِ نہٕ کینٛہہ، مُسلمان کھیٚیہِ نہٕ کینٛہہ۔ البتہ اگر کُنہِ ساتہٕ وۄنۍ أمۍ کھیوٚو تہٕ أمِس چھُنہٕ یعنی کانٛہہ منع چھُنہٕ چوٗنٛکہِ اَتھ کینٛہہ، تہٕ أمِس پٮ۪ٹھ یی نہٕ یعنی تشدد کرنہٕ یہِ کینٛہہ۔ تہٕ ییٚتٮ۪ن ووٚنُکھ یِہوٚے یہِ، ما اکل رسول اللہ صلی اللہ علیہ وسلم فی خوان ولا فی سکرجہ۔ بیٚیہِ نسا کھیوٚکھ نہٕ سکرجہس منٛز کینٛہہ۔ سکرجہ گوٚو لۄکُٹ پلیٹ، یُس زن أسۍ غالباً وٕچھان چھِ کہِ ییٚتہِ لۄکُٹ پہن پلیٹ آسان چھِ، یتھ منٛز ژٕٹِنۍ وٕٹِنۍ کانٛہہ چیٖز آسان چھِ۔ تہٕ یعنی یُس لۄکُٹ پلیٹ پِرِچ ہِش، تہٕ اتھ منٛز ہسا کھیوٚکھ نہٕ کینٛہہ۔ تہٕ غالب چھِ ییٚتہِ، اتھ چھِ وۄنۍ مُختٔلِف، یعنی علماء مُختٔلِف یِم ونان وجوہات کہِ اتھ منٛز ہسا کھیوٚکھ نہٕ کینٛہہ۔ تہٕ یہِ لۄکٹٮ۪ن لۄکٹٮ۪ن پلیٹن منٛز واریاہ یِم ژٕٹنہِ تھاونہِ، ہُہ چیٖز تھاونہِ، یہِ تھاونہِ، یہِ تہِ چھِ یِمے عٲش پسنٛد لوٗکن ہُنٛد آسان یہِ طریٖقہٕ۔ تہٕ گوٚو سُہ اکھ۔ دوٚیِم چیٖز چھِ یہِ چیٖز کہِ چوٗنٛکہِ اتھ منٛز چھِ عموٗمی تھاوان کینٛہہ ژیوٚٹ ویوٚٹ یا آنچار وانچار ہیوٗ کینٛہہ تیُتھ، ییٚمہِ سۭتۍ زن ہضمیت زیادٕ گژھان چھِ۔ تہٕ تتھ منٛز چھُ یہِ تہِ مُمکِن کہِ یعنی ییٚلہِ وۄنۍ کمٕے غذا کھیوٚو، یِتھ پٲٹھۍ صحابن ہُنٛد وٕچھان چھِ طریٖقہٕ، رسول سُنٛد طریٖقہٕ اوس کمٕے غذا کھیوٚو، تتھ پٮ۪ٹھ اگر انسان تمہِ قٕسمُک یا آنچار وانچار کانٛہہ کھیٚیہِ، سُہ کرِ زیادَے ہضمیت مُشکِل، یعنی ییٚلہِ کمٕے غذا گۄڈٕ کھیوٚمُت اوس۔ تہٕ بہرحال، مگر ونُن چھُ وۄنۍ اتٮ۪ن کہِ چوٗنٛکہِ أسۍ ونو نہٕ یہِ کینٛہہ کہِ منع ما کوٚر رسول اللہ صلی اللہ علیہ وسلم اتھ، منع کوٚرُکھ نہٕ کینٛہہ۔ اگر ضروٗرت پٮ۪وان چھِ، کھیٚیہِ کانٛہہ۔ مگر ییٚتٮ۪ن چھُ وۄنۍ رسول صلی اللہ علیہ وسلم کھیوٚو نہٕ اتھ منٛز کیٛاہ، یعنی کینٛہہ یہِ لۄکُٹ ہیوٗ بانہٕ، یہِ پِرِچ ہِش آسہِ ہے، اتھ منٛز کھیوٚکھ نہٕ کینٛہہ۔ ولا خبز له مرقق، بیٚیہِ آیہِ نہٕ رسول اللہ سٕنٛدِ خٲطرٕ ژوٚٹ بناونہٕ پتلہٕ کینٛہہ۔ مُراد چھِ یہِ پتلہٕ اوٹ آسہِ ہے، یِتھ پٲٹھۍ زن مٲدٕ آسان چھِ، پتہٕ آسہِ ہے اتھ بڑٕ ہلکہٕ تٔنۍ ژوٚٹ ہِش کینٛہہ بنٲیِتھ، یِژھ ژوٚٹ یعنی آیہِ نہٕ تِمن ہٕنٛدِ خٲطرٕ بناونہٕ کینٛہہ۔ تہٕ یہِ اوس یِہوٚے وٕچھان کہِ یعنی رسول اللہ صلی اللہ علیہ وسلم ٲسۍ وِٹھ پوٗٹھ ژوٚٹ کھٮ۪وان، یعنی یُس زن یہِ آسہِ ہے، یعنی یُس زن آسان ٲسۍ یہِ چھاننے اوٹ آسہِ، ویُٹھ اوٹ یتھ أسۍ ونو، تہٕ اَمہِ کی ژوٚٹ ٲسۍ کھٮ۪وان۔ تہٕ یہِ ٲسۍ نہٕ کھٮ۪وان یہِ مرقق، یعنی یِتھ پٲٹھۍ یہِ، یعنی یُس زن آسہِ ہے یہِ پتلہٕ مٲدٕ ژوٚٹا ہِش، یہِ ٲسۍ نہٕ یِتھ پٲٹھۍ کھٮ۪وان، أہنٛدِ خٲطرٕ آیہِ نہٕ بناونہٕ کینٛہہ۔ قال، دپان، فقلت لقتادہ، دپان یعنی یونس رحمہ اللہ، دپان پس مےٚ ہسا ووٚن قتادہ رحمہ اللہس، مےٚ ووٚنُس، فعلی ما کان یأکلون، پس کتھ پٮ۪ٹھ ٲسۍ کھٮ۪وان؟ یعنی غرض چھِ اگر کھٮ۪وان اوس نہٕ کینٛہہ، ٹیبل ہیوٗ اوس نہٕ کینٛہہ، تیٚلہِ کتھ پٮ۪ٹھ ٲسۍ کھٮ۪وان یہِ؟ قال، دپان أمۍ ووٚن، دوٚپُن، علی ہذہ الصفر، صفرۃ گوٚو دسترخوان۔ اصلی چھِ وٕچھان یہِ صفرہ، صفرہ گیا یُس مُسافِر شخص تُلان اوس کینٛہہ غذا، سُہ اوس کینٛہہ، یعنی کینٛہہ معموٗلی کینٛہہ تَلہٕ ترٛاوان تہٕ پٮ۪ٹھٕ اوس تھاوان یہِ غذا، اَتھ ٲسۍ وَنان صفرہ۔ وۄنۍ چھُ یہِ غذہُک ناو پیوٚو کَتھ؟ اَتھ دسترخوانَس۔ یعنی غذہُک ناو گوٚو مُنتقل کَتھ کُن؟ دسترخوانَس کُن، صفرہ۔ گوٚو یعنی أسۍ وَنو یِتھ پٲٹھۍ کہِ یِم کھٮ۪وان کِتھ پٲٹھۍ ٲسۍ؟ یِم ٲسۍ کھٮ۪وان کَتھ پٮ۪ٹھ؟ دسترخوانَس پٮ۪ٹھ۔ تہِ چھِ وٕچھان، یعنی اگر أسۍ وٕنکیٚنَس تہِ وٕچھو یہِ، تہٕ وٕنکیٚنَس تہِ چھِ یِمَن عربَن اَندَر یہِ اَکھ چیٖز پَکان پَتہٕ پٮ۪ٹھَے یہِ کہِ یِم چھِ کھٮ۪وان وٕنکیٚنَس یِتھَے پٲٹھۍ۔ اکثر وٕچھِو تُہۍ، أسۍ لُکھ چھِ کھٮ۪وان دسترخوانَس پٮ۪ٹھ، مگر أسۍ چھِ تھاوان کینٛہہ بانہٕ تہِ پٮ۪ٹھ اکثر۔ تہٕ مگر یِم چھِ وٕچھان تُہۍ وٕنکیٚنَس تہِ، یعنی یِم چھِ سیوٚدُے دسترخوان اَنان، دسترخوانسٕے پٮ۪ٹھ ترٛاوان چیٖز سیوٚدِ سیوٚدُے۔ مثلاً کھٔزٕر آسان ترٛاوان سیوٚدُے دسترخوانَس پٮ۪ٹھ، حتیٰ کہِ وٕنکیٚنَس چھِ وٕچھان وۄنۍ نٔیِس جدیٖد طریٖقَس منٛز، اَتہِ چھِ یعنی یُس یہِ موم جام آسان چھِ، سیوٚد سیوٚدُے چھِ یِم یعنی ترٛاوان اَتھ موم جامسٕے پٮ۪ٹھ غذا تہٕ کھٮ۪وان۔ یعنی یِتھ پٲٹھۍ بَتہٕ آسان سُہ ترٛاوان أتھۍ پٮ۪ٹھ۔ تہٕ یعنی ماز آسہِ ترٛاوان أتھۍ پٮ۪ٹھ۔ مگر وَنان چھِ یُس زَن یہِ یعنی دسترخوان وٕچھِ، دَپان تٔتھۍ پٮ۪ٹھ ہسا ٲسۍ کیٛاہ؟ یعنی کھٮ۪وان۔ تہٕ یہِ چھِ تہِ اَصٕل صوٗرت، یہِ چھِ جان صوٗرت چھِ یہِ۔ مثلاً اگر دسترخوان چھِ تہٕ پَتہٕ اَنہِ اِنسان ژوٚٹ شوٚٹ کُنہِ بانَس، کُنہِ پٮ۪ٹھ اَنہِ یہِ ژوٚٹ ووٚٹ، تہٕ مگر سُہ ژوٚٹ گژھِ پَتہٕ دسترخوانسٕے پٮ۪ٹھ ترٛاوٕنۍ اَصلی۔ یعنی دسترخوانسٕے پٮ۪ٹھ ترٛایہِ اِنسان، چھِنہ ژوٚٹ آسان، یہِ ترٛایہِ اِنسان دسترخوانسٕے پٮ۪ٹھ، دسترخوان چھُ صاف، أتھۍ پٮ۪ٹھ ترٛوو أمۍ دسترخوانسٕے پٮ۪ٹھ یہِ ژوٚٹٕے۔ تِکیٛازِ تَتھ چھُ، یہِ چھُ یعنی اکثر وٕچھنہٕ چھُ یِوان کہِ یہِ چھُ تِمن لوٗکن ہُنٛد طریٖقہٕ یِمن تواضع اختیار کٔرِتھ آسان، انکسٲری اختیار کٔرِتھ آسان چھِ۔ کہِ یِم لوٗکھ آسان چھِ بڑٕ یعنی عیش پرست، تِم چھِ اکثر یعنی بانن پٮ۪ٹھ بانہٕ، بانن پٮ۪ٹھ بانہٕ یعنی زیُٹھ زیٹھراوان۔ تہٕ یعنی بہتر صوٗرت چھِ مُسلمان سٕنٛدِ خٲطرٕ یِہوٚے کہِ یُس زن دسترخوان چھِ، أتھۍ پٮ۪ٹھ ترٛایہِ غذا ییٚلہِ مُمکِن آسہِ۔ کُنہِ ساتہٕ چھُ مُمکِن رَس ہیوٗ آسہِ یا کانٛہہ چیٖز آسہِ، سُہ ہیٚکہِ نہٕ ترٛٲوِتھ براہ راست اَتھ پٮ۪ٹھ یہِ کینٛہہ، سُہ چھُ الگ چیٖز، مگر نَتہٕ چھِ یِہوٚے کہِ یُس چیٖز یہِ ہیٚکہِ دسترخوانَس پٮ۪ٹھ ترٛٲوِتھ، سُہ ترٛٲیِن یہِ کَتھ پٮ۪ٹھ؟ دسترخوان۔